أعوذ بالله من الشيطان الرجيم۔ بسم الله الرحمن الرحيم۔ کُلہِ منٛز مٮ۪وٕ درٛاو مُلکہِ اسرارس، یومِ گُلزارس چھُ از مُبارک۔ منظوٗر اوسُے پروردگارس، یومِ گُلزارس چھُ از مُبارک۔ اولے اوسُے ازل تس جان، حضرت وہاب صٲب گوس مہربان، بر تٔمۍ مُژرُنس غٲب کِس شہرس، یومِ گُلزارس چھُ از مُبارک۔ امہِ پتہٕ حضرت پیٖر باغِ آس، ظٲہرُک تہٕ بٲطنُک مُدعا ادٕ درٛاس، نۄقطُک سیٖر ووٚنُن أمِس پۄختہٕ کارس، یومِ گُلزارس چھُ از مُبارک۔ کارٕ سۭتۍ دیُتنُس کارِ حکمت، تمہِ سۭتۍ لوٚبنَے پوٗرٕ عظمت۔ آرام تٔمِس نِش یِوان بیمارس، یومِ گُلزارس چھُ از مُبارک۔ عامن منٛز چھُے عام باسان، خاصن منٛز چھُے خاص تس شان۔ خاص الخاص ووت خاص دربارس، یومِ گُلزارس چھُ از مُبارک۔ لولہٕ والٮ۪ن دِژٕن لولٕچ راش، لولہٕ مٔنٛزۍ تٔمۍ لوٚب فقرُک گاش۔ لولہٕ سان لولہٕ وُنۍ دِوان کارس، یومِ گُلزارس چھُ از مُبارک۔ بعد از حمد و ثنا خۄدا صٲبن لچھِ بٔدۍ تہٕ کرور بٔدۍ درود سلام ٲسِن سٲنِس ٹٲٹھِس نبیَس پٮ۪ٹھ، یِہنٛدِس اُمتس منٛز یِنہٕ سۭتۍ اَسہِ شرف بخش خۄدا صٲبن۔ الحمدللہ، یہِ پروگرام چھُ حسبِ دستور پرٛٮ۪تھ ؤری وادی ہٕنٛدٮ۪ن اکثر جاین منٛز 1 مارچ مناونہٕ یِوان، ییٚمِچ اکھ زٕژ یہِ تہِ چھِ کہِ سٮ۪ٹھاہ خۄش نصیٖبی چھِ یتھ جایہِ، یعنی لولاب کِس یتھ علاقس، ییٚتہِ از یہِ محفل، یتھ محفلِ سماع ونان چھِ، منعقد یِوان چھُ کرنہٕ، تِکیازِ یتھ جایہِ کٲنٛسہِ دوستہِ خۄداے سُنٛد کلام خۄدا صٲبنہِ حمدٕ سان، ٹٲٹھِس نبی صٲبنہِ تعریٖفو سان بیان یی کرنہٕ، تتھ جایہِ پٮ۪ٹھ چھُ خۄدا صٲبٕنۍ رحمت آسان برسان۔ بیٚیہِ چھِ تتھ محفِل منٛز خۄدا صٲبُن ملٲیِک تہِ شٲمِل آسان۔ بیٚیہِ چھِ خاص ارواح تہِ شٲمِل آسان۔ توے چھِ محفِلِ سماع قٲیِم کرن والیو مشٲیِخو کینٛہہ شرط لٲگمٕتۍ، تاکہِ یتھ محفِل منٛز یِنہٕ والٮ۪ن گژھِ نفع میلُن تہٕ بخشش بنٕنۍ تہٕ اکرام میلُن۔ یتھ محفِل چھِ محفِلِ سماع ونان۔ یتھ محفِل منٛز چھِ شرکت والٮ۪ن پٮ۪ٹھ چھِ سلسلے چشتی کیو مشٲیِخو کینٛہہ شرط لاگو کٔرمٕتۍ، یِمن پٮ۪ٹھ ضروٗری عمل چھِ کرٕنۍ پٮ۪وان، تاکہِ خۄدا صٲب کرِ اَسہِ بخشٲیش، بیٚیہِ گژھو أسۍ تہِ مقبوٗلن منٛز شٲمِل۔ شرٲیِط چھِ یِتھ پٲٹھۍ کہِ محفِل منٛز یِنہٕ وول، حٲضری دِنہٕ وول گژھِ باوضوٗ آسُن۔ محفِلِ سماع شروٗع گژھنہٕ برونٛہے گژھِ درود شریف ترٛیٚیہِ پھِرِ، الحمد شریف ترٛیٚیہِ پھِرِ، قل ہو اللہ شریف ترٛیٚیہِ پھِرِ پرُن۔ پتہٕ گژھِ ییٚمہِ سلسلہٕ کٮ۪ن ارواحن بخشن یُن اَمیُک ثواب، بیٚیہِ رسوٗلِ خۄداے سٕنٛدِس روحِ پاکس بخشن یُن۔ محفِلِ سماعس منٛز گژھن نہٕ زنٛگہٕ شیٖرِتھ یا بے ادب پٲٹھۍ بِہُن، بلکہِ گژھِ دُزانو چار زانو بِہُن۔ محفِل شروٗع گژھنہٕ پتہٕ گژھِ دُنیٲوی کتھٕ کرنہِ ترٛاوٕنۍ، نہٕ گژھِ بحث مباحث کرُن۔ اگر بوزُن تگٮ۪س نہٕ، ادبہٕ سان گژھِ خۄدا صٲبس کُن روزُن تہٕ مغفرت گژھِ منٛگُن۔ محفِلِ سماعس منٛز کلہٕ بۄن کُن ترٲوِتھ حضوٗری سان در ندامت روزُن، واز بوزُن۔ کوٗشِش گژھِ کرٕنۍ زِ اُستادن ہُنٛد کلام سمجھنُک۔ یِتھ پٲٹھۍ اکھ وۄستاد چھُ فرمومُت، شاعر کی آنکھیں ہیں موتی، انہیں مٹی میں نہ رول، بے خبر انمول جواہر کو ترازو سے نہ تول، ادب سے بیٹھ جائے کونے میں، منہ سے نہ بول، شرط ہے تصوری تماشا، آنکھیں نہ کھول۔ اگر کٲنٛسہِ نِندرِ ہُنٛد تقاضہٕ آسہِ، اَسہِ چھُ بیٛاکھ مکان تھوٚومُت، تَتھ منٛز ہٮ۪کَن آرام اَصٕل سۭتۍ کٔرِتھ۔ بیٚیہِ چھُ اگر باتھ روٗمُک تقاضہٕ آسہِ، زٕ باتھ روٗم چھِ ییٚتہِ اَسہِ، بیٚیہِ چھِ زٕ باتھ روٗم ہُتُتھ تہٕ تھٲومٕتۍ، کانٛہہ دِقت گژھِ نہٕ کٲنٛسہِ گژھٕنۍ کینٛہہ۔ اُمید ہٮ۪تھ آمُت یور یَتھ مجلِس منٛز، یَتھ محفِلِ سماع وَنان چھِ۔ سٲری کَرو دُعا، سٲری روزو دست بہ دست دُعا خۄدایَس کُن۔ از بٔنِن یَتھ سٲرسٕے محفِلہِ مغفرت۔ از کٔرِن خۄدا سانٮ۪ن گُنہَن مغفرت۔ یَتھ کٔشیٖرِ تہِ کٔرِن خۄدا از کٔشیٖرِ ہٕنٛدٮ۪ن لُکَن ہٕنٛدٮ۪ن گُنہَن کٔرِن مغفرت۔ یَتھ اُمتَس کٔرِن خۄدا مغفرت۔ از چھُ 1 مارچ 2020، شب۔ أزِچ محفِل چھِ منعقد آمٕژ کرنہٕ یومِ گُلزار رٔنٛگۍ لولابس اندر غلام حسن میٖرنہِ گرِ۔ یتھ محفِل منٛز چھِ لولابٕکۍ، حٲجنٕکۍ، بنڈپورٕکۍ، اسلام آبادٕکۍ، گُلگامٕکۍ، اندرگامٕکۍ تہٕ کۄپوارٕکۍ حضرات شرکت کران۔ بسم اللہ الرحمن الرحیم۔ کُلۍ کٔٹۍ تہٕ سوسن بیٚیہِ یِم رزل از چھِ بران چاو۔ نظر دِس۔ وَلہٕ وٕچھ بُلبُل نغمہٕ کران یومِ گُلزار آو۔ کلہِ بوز مارچُک گۄڈٕنیُکُے دۄہ وارٕ چتس تھاو۔ وَلہٕ وٕچھ سُہ بُلبُل نغمہٕ کران یومِ گُلزار آو۔ یُتھ ژٕ وادی اندر رٹکھ لولاب تہٕ اننت ناگ۔ بنڈپورِ کٮ۪ن آرن تہٕ کۄلن کُن ژٕ نظرا تراو۔ باغن چھُ پھُلے، ناگن چھُ وُزے، رنگ رنگ چھِکھ چاو۔ وَلہٕ وٕچھ سُہ بُلبُل نغمہٕ کران یومِ گُلزار آو۔ کٔشیٖر چھِ عالمس منٛز ؤلین، ریشن، صوفین، دانشورن، ادیبن تہٕ قلمکارن ہٕنٛز اکھ لامثال لوٗبہٕ وٕنۍ تہٕ شوٗبہٕ وٕنۍ جاے۔ یتھ کٔشیٖرِ اندر چھُ سۄنہٕ وٲرۍ اکھ تھوٚد مقام حٲصِل، ییٚتہِ حضرت وہاب پرے صٲب، اسد پرے صٲب، محمد کھار صٲب، مولوی صدیق اللہ صٲب تہٕ پروفیسر محی الدین حٲجی صٲب وغٲرٕ وغٲرٕ بیٚیہِ صوفی ادیب تہٕ شٲعر بارسس آے۔ یِمنٕے سۭتۍ سۭتۍ چھِ حالے حیات شٲعر، ادیب تہٕ مقبوٗلِ حق حضرت گُلزار صٲب اولِ مارچ 1933 منٛز حٲجنہٕ کِس اتھ گامس منٛز زامٕتۍ۔ اصلی ناو چھُکھ محمد سلطان بٹ۔ باب صٲبس اوسُکھ ناو غلام حسن بٹ تہٕ وٲلدِ محترمس اوسُکھ ناو خدیجہ بیگم۔ فوتہٕ مۄختس بیوٚن کڑن والٮ۪ن چھُ سورُے دیٖن نٔنِتھ۔ طوطہٕ گُفتار صوفین چھِ زِندٕ تھاوان گُلزار۔ فوتہٕ مۄختس بیوٚن کڑن والٮ۪ن چھُ سورُے دیٖدٕ نٔنِتھ۔ طوطہٕ گُفتار صوفین چھِ زِندٕ تھاوان گُلزار۔ حضرت گُلزار صٲب گٔے لۄکچارسٕے منٛز یتیٖم۔ اَکہِ ژٔنٛدرٕ وارِ بڑیوکھ مول تہٕ بیٚیہِ ژٔنٛدرٕ وارِ بڑیوکھ موج۔ اَمہِ وِزِ ٲسۍ یِم پٲنٛژمہِ جمٲژ پاس کوٚرمُت۔ ییٚمہِ پتہٕ ہیوٚک نہٕ یِمو برونٛٹھ کُن پٔرِتھ۔ 16 وٕہٕرۍ وٲتِتھ ہیٚژ یِمو شٲعری کرٕنۍ تہٕ 18مِس ؤرِیَس منٛز سپُد یِمن مُلاقات حضرت پیٖر مصطفیٰ صٲبس سۭتۍ، یِم تُلہٕ موٗلی روزان ٲسۍ۔ یِمو کٔر یِمن بٲطنی تربیت تہٕ واتنٲوِکھ تتھ مُقامس، یوٚت واتُن یِمن مُدعا اوس۔ یِتھ پٲٹھۍ یِمو فرمومُت چھُ، نوٗرن مےٚ دِژنم نوٗرٕچ کۄلا، بہٕ گدا ٲسِتھ سپدُس شاہ۔ سلسلہ چھُ سہروردی، مصطفیٰ مقصوٗد نوٚن، عیسیٰ تہٕ موسیٰ صبرٕ والٮ۪ن نوٚن چھُ ہاوان گُلزار۔ 20 وٕہٕرۍ وٲنٛسہِ منٛز گوٚو گُلزار صٲبس ییٚمہِ کتھِ ہُنٛد احساس زِ خدمتِ خلق چھُ ضروٗری، تہٕ کوٚرُکھ بحکمِ رہبرِ کٲمِل حکمتُک شعبہٕ تہِ اختیار۔ 40 ؤرین تام اوس نہٕ یِمن نکاح کرُن یادٕے، تِکیازِ عالمِ اسرار سر کران کران اوس دُنیا زن تہٕ مٔشتٕے گوٚمُت۔ اَمہِ پتہٕ کوٚر یِمو گۄڈٕنیُک نکاح تہٕ روٗدۍ کارِ حقس سۭتۍ سۭتۍ بارِ دُنیا تہِ پکناوان۔ زرٕ زرٕ أمۍ کٔر سر کائنات، ووت در ظلمات۔ مرِ ما یہِ ہرگز، روزِ پتھ کُن زندٕ أمۍ سُنٛد ناو۔ حضرت گُلزار صٲبس چھُ شٲعری ہٕنٛدٮ۪ن سارنٕے فنن پٮ۪ٹھ دسترس حٲصِل۔ یِمو چھُ حمد، نعت، منقبت، غزل، وژُن وغٲرٕ ووٚنمُت۔ یِہُنٛد کلام چھُ ترٛٮ۪ن کِتابن ہٕنٛدِس صوٗرتس منٛز چھاپنہٕ آمُت۔ یِہُنٛد ناو چھُ تحفۂ گُلزار، ششکل تہٕ سیرِ اسرار چھُ۔ یِہُنٛد کلام چھُ سورُے معرفت سۭتۍ بٔرِتھ تہٕ چھُ ییٚمہِ وتہِ ہٕنٛدٮ۪ن سفر کرن والٮ۪ن منزلِ مقصوٗدس تام رہبری تہٕ رہنمٲیی کران۔ یِمو چھُ فرمومُت، اندٕ اندے ژھٲنٛڈ دِتھ ہر اندٕ سۭتۍ، لوٚب مےٚ ٲخِر خاص فقرٕکۍ اندٕ لوٚب۔ گٔژھِتھ گُلزار از فنا گوٚو در بقا، روٗد موجوٗد رُت چھُ تس پیوند لوٚب۔ اَمہِ پتہٕ چھُ دُعا اکھ، سٲری کرو اتھ آمیٖن۔ چھُ حیات وٕنۍ کِنہٕ حیات روٗزِن، دُعا میٲنۍ تُہۍ ہٮ۪تھ خۄدا بوٗزِن۔ بہٕ فدا سٲری ہٮ۪تھ اتھ دربارس، لٔج پھُلاے گُلنٕے گُلزارس۔ اَمہِ پتہٕ چھِ أسۍ دعوت دِوان کٔشیٖرِ ہٕنٛدِس مشہوٗر گُلوکار گُلزار صٲبس، یِم برن پننہِ مٔدرِ تہٕ میچھرِ آوازِ سۭتۍ کلامِ گُلزار صٲبس لول۔ بیٚیہِ چھُ یِمو گُلزار صٲبو، حضرت گُلزار صٲبو فرمومُت، گۄڈٕ آو آلو، پتہٕ آو سوز۔ اکھ فرمووُکھ یِمن کُن، بیٚیہِ فرمووُکھ اَسہِ کُن۔ گۄڈٕ آو آلو، پتہٕ آو سوز۔ اَسہِ فرمووُکھ دم والہِ دمسٕے سۭتۍ سۭتۍ روز۔ روٗزِو توبہٕ تقصیٖرس منٛز روزو أسۍ سٲری۔ تارنی مضراب لویُک تیٖر، غٲبُک سِر زانہِ شاہِ اجمیٖر۔ شےٚ ٲسۍ شٮ۪نوَے وَگہِ وٮ۪سارُک وٮ۪سار ہٲوِتھ۔ خوف اَمہِ جایہِ ہِمتن پرٛٲوِم۔ رنٛگہٕ رنٛگہٕ پرٛٲوِم پرکھٲنی۔ کرنہٕ پننہِ عالمس منٛز یوٗت گوس مقبوٗلیام، مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز یوٗت گوس مقبوٗل عام، مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز یوٗت گوس مقبوٗل عام، مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز یوٗت گوس مقبوٗل عام، مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ ہا مےٚ ٹھوٗلس بار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ ہا مےٚ ٹھوٗلس بار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ ہا مےٚ ٹھوٗلس بار دیوم، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ ٹھوٗل سدوُم خوٗنہٕ سۭتۍ، ٹھوٗل سدوُم خوٗنہٕ سۭتۍ۔ ہل ووت ہلس رنگ برنگے، کُل چھُ میونُے انتظام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آے پھل ووت ہلس رنگ برنگے، کُل چھُ میونُے انتظام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ کرنہٕ پننہِ عالمس منٛز یوٗت گوس مقبوٗل عام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در حل مُقام۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ آسہِ ہنَے، آسہِ ہے نہٕ کایناتُک کانٛہہ نِشان۔ کایناتُک کانٛہہ نِشان، کایناتُک کانٛہہ نِشان۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کوٗر یا پوٚز اِسلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کُفر یا پوٚز اِسلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ آسہِ ہے نَے زِندٕ وٕنکٮ۪ن کُفر یا پوٚز اِسلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ کرنہٕ پننہِ عالمس منٛز روٗد اوس مقبولیات۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ علمہٕ آگُر چھُس بہٕ پانے، کلمہٕ پانس چھُم کھنی۔ علمہٕ آگُر چھُس بہٕ پانے، کلمہٕ پانس چھُم کھنِتھ۔ علمہٕ آگُر چھُس بہٕ پانے، کلمہٕ پانس چھُم کھنِتھ۔ کلمہٕ پانس چھُم کھنِتھ، کلمہٕ پانس چھُم کھنِتھ۔ حرفہٕ حرفے حرفِ تہجی مےٚ پریمے کوٚر کلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ حرفہٕ حرفے حرفِ تہجی مےٚ پری مےٚ کوٚر کلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ حرفہٕ حرفے حرفِ تہجی مےٚ پری مےٚ کوٚر کلام۔ بَرن میٛانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مُقام۔ محمد النبي الأمي وعلى آله وصحبه. الصلاة والسلام عليك يا رسول الله، يا حضرة سيد الأرض والعجم، سيدنا الله البشار. اللهم اغفر لجميع الأمة محمد عليه الصلاة والسلام. خاصتاً یا اللہ، ارواحانِ روحِ پاکِ جناب حضرت زین شاہ ولی صاحب و اولیاء عظام روی زمین ہدیتاً تحفتاً ثواب سورة الفاتحہ مع الاخلاص۔ الحمد لله۔ بسم الله الرحمن الرحيم. قل هو الله أحد. قل هو الله أحد. قل هو الله أحد. اللهم صل على سيدنا محمد ما دامت الصلاة، وصل على سيدنا محمد ما دامت الرحمة، وصل على سيدنا محمد ما دامت البركات، وصل على روح محمد في الأرواح، وصل على صورة محمد في الصور، وصل على اسم محمد في الأسماء، وصل على نفس محمد في النفوس، وصل على قلب محمد في القلوب، وصل على روضة محمد في الرياض، وصل على تربة محمد في التراب، وصل على قبر محمد في القبور، وصل على جسد محمد في الأجساد. مولا، أسۍ چھِ آمٕتۍ گُناہ گارن ہٕنٛز جماعت، نُہٕنٛز وساطت ہٮ۪تھ ییٚتٮ۪تھ، یا اللہ۔ یا اللہ، از کر سٲنۍ سٲری حاجت روا۔ یا اللہ، اَسہِ کر سارنٕے از دادٮ۪ن دوا۔ مولا، اَسہِ کر مرضن شفا۔ مولا، سٲنۍ سٲری حاجت کر از روا۔ مولا، یِمو یِمو سوالِ دعا کوٚرمُت چھُ، تِہِنٛدۍ مطلب کر روا۔ مولا خاصتاً ییٚمہِ جماعت حاجت۔ آمین۔ مولا وسیلہٕ چھِ اَنان رسول خدا۔ مولا وسیلہٕ چھِ اَنان جناب غوث ثقلین۔ وسیلہٕ چھِ اَنان حضرت سلطان العارفین، سلطان شیخ حمزہ مخدومی۔ وسیلہٕ چھِ اَنان خدایا حضرت زین شاہ ولی رحمت۔ وسیلہٕ چھِ اَنان نم ہستی مولا۔ مولا از کر سانٮ۪ن حاجتن عرضین۔ مولا از کر سانٮ۪ن عرضین دستخط۔ از کر سانٮ۪ن دادٮ۪ن دوا۔ از کر سانٮ۪ن مرضن شفا۔ مولا سٲری مطلب سٲنۍ کر روا۔ مولا سٲری حاجت سٲنۍ کر روا۔ مولا یتھ اُمتس کر مغفرت۔ مولا یتھ جماعتس تہِ کر مغفرت۔ مولا سارنٕے ہٕنٛدۍ مطلب تہٕ حاجت کر روا۔ مولا یِمو یِمو سوال دعا کوٚرمُت تِہِنٛدۍ مطلب۔ تو قادر است باللہ، ما عاجز ہیں واللہ۔ تو قادر است باللہ، ما عاجز ہیں واللہ۔ پس روا کن حاجت مرا یا اللہ۔ الہی عاصیم استغفر اللہ۔ توئی فریاد رس الحمدللہ۔ ندارم ہیچ گونہ یار یاور، بجز لا تقنطوا من رحمت اللہ۔ ندارم ہیچ گونہ توشیہ راہ۔ تو خود فرمودی نصر من اللہ و فتح قریب و بشر المؤمنین، فاللہ خیر حافظا و هو ارحم الراحمین۔ وصلی اللہ علی خیر خلقہ محمد۔ درد پننہِ عالمس منٛز یوٗت اوس مقبولیہ۔ درد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ خوابہٕ لوٚگ مےٚ، وٲے خوابہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ خوابہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ خوابہٕ مےٚ لوٚگ، قبلہٕ مےٚ ہوو، دوٚپ مےٚ تقدیٖر پانسٕے۔ دوٚپ مےٚ تقدیٖر پانسٕے، دوٚپ مےٚ تقدیٖر پانسٕے۔ چھُس قراتٕے دٲیمٕے بوزان پران، یہِ چھُم امام۔ مرد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ چھُس قراتٕے دٲیمی بوزان پران، یہِ چھُم امام۔ مرد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ آے چھُس قراتٕے دٲیمی بوزان پران، یہِ چھُم امام۔ مرد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ چھُس قراتٕے دٲیمی بوزان پران، یہِ چھُم امام۔ مرد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ درد پننہِ عالمس منٛز یوٗت گوس مقبولیہ۔ مرد میانہِ شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ سہو خطا چھُ أمِس کینٛہہ معاف کرُس۔ یا اللہ، یِم سہو خطا چھِس، پننہِ فضلہٕ سۭتۍ کرُس معاف۔ پننہِ رحمہٕ سۭتۍ کرُس معاف۔ یا اللہ، أمۍ سُنٛد درجات کر بُلند۔ یا اللہ، حسن لالُن درجات کر بُلند۔ یا اللہ، حسن لالُن درجات کر بُلند۔ سہو خطا کرُس معاف۔ پننہِ فضلہٕ سۭتۍ، پننہِ رحمہٕ سۭتۍ، پننہِ کرمہٕ سۭتۍ۔ بیٚیہِ واتو سانہِ طرفہٕ ییٚمہِ جماعت کہِ طرفہٕ، یِمن لوٗکن ہٕنٛدِ طرفہٕ ثواب سورۃ الفاتحہ بعد اخلاص۔ اللهم صل على سيدنا محمد۔ الحمد لله رب العالمين، الرحمن الرحيم، مالك يوم الدين، إياك نعبد وإياك نستعين، اهدنا الصراط المستقيم، صراط الذين أنعمت عليهم. بسم الله الرحمن الرحيم. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. قل هو الله أحد، الله الصمد، لم يلد ولم يولد. قل هو الله أحد، الله الصمد. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. اللهم اغفر لحينا وميتنا وشاهدنا وغائبنا وصغيرنا وكبيرنا وذكرنا وأنثانا. اللهم من أحييت منا فعلى الإسلام ومن توفيت منا فتوفه على الإيمان. یا اللہ، أمۍ سُنٛد درجات کر بُلند پننہِ فضل احسان سۭتۍ، پننہِ رحمت سۭتۍ، ساو خطا کرُس معاف۔ یا اللہ، اَسہِ تہِ چھُ نیرُن یَتھ دُنیا منٛز۔ یا اللہ، سٲنۍ ساو خطا تہِ کر معاف۔ ییٚمہِ جماعتُک ساو خطا کر معاف۔ أہٕنٛدِس حالَس پٮ۪ٹھ تہِ کر رحم۔ یِم کر مقبوٗلَن سۭتۍ درٕج۔ پنٛنِس فضلہٕ سۭتۍ کَرُکھ مقبوٗلَن سۭتۍ درٕج۔ یا اللہ، آبٲدی کَرُکھ عطا پنٛنہِ فضلہٕ سۭتۍ۔ فصلالٮ۪ن بَچَن کر آبٲدی عطا۔ آبٲدی کَرُکھ عطا۔ پنٛنہِ قُدرت سۭتۍ کَرُکھ آبٲدی عطا۔ یا اللہ، قُدرت وول خۄدا چھُکھ، یِم کَرُکھ آباد پنٛنہِ رحمتہٕ سۭتۍ، پنٛنہِ کرمہٕ سۭتۍ۔ یِم بچہٕ ہٮ۪تھ، یا اللہ، مےٚ گُناہ گارس ہٮ۪تھ، یِہِنٛدۍ رِشتہٕ دار ہٮ۪تھ۔ ربنا تقبل منا إنك أنت السميع العليم. محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ محو گوٚمُت چھُس بہٕ کارس، پتہٕ مےٚ یارس اقتدا۔ پتہٕ مےٚ یارس اقتدا۔ پتہٕ مےٚ یارس اقتدا۔ بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ تہِ سلام۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ آے بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ تہِ سلام۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ بنٛد چھُس نہٕ بنٛد بہٕ سۄکھنس، نتہٕ پھِرٕ ہا بہٕ تہِ سلام۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ آے کرنہٕ پننہِ عالمس منٛز روٗد اوس۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ مُلکِ غٲب کِس جنگسٕے منٛز ہنگہٕ منگے ہٮ۪نہٕ آس۔ مُلکِ غٲب کِس جنگسٕے منٛز ہنگہٕ منگے ہٮ۪نہٕ آس۔ مُلکِ غٲب کِس جنگسٕے منٛز ہنگہٕ منگے ہٮ۪نہٕ آس۔ ہنگہٕ منگے ہٮ۪نہٕ آس۔ ہنگہٕ منگے ہٮ۪نہٕ آس۔ جنگ چھُ برپا رنگہٕ رنگے، گوٚو مےٚ آرام تنہٕ حرام۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ آے جنگ چھُ برپا رنگہٕ رنگے، گوٚو مےٚ آرام تنہٕ حرام۔ مرنہٕ میانے شور ووٚتھمُت، وٕچھ کیٛاہ در ہر مقام۔ جنگ چھُ برپا رنگہٕ رنگے، ووٚنمَس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ وۄنۍ دِتِن پانس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ آے وۄنۍ دِتِم پانس مےٚ پانے، گوٚو مےٚ تحقیق سیٖرِ حق۔ گوٚو مےٚ تحقیق سیٖرِ حق، گوٚو مےٚ تحقیق سیٖرِ حق۔ عام باغٕے پیٖرِ برحق، دیُت مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ مےٚ کیٛاہ در ہر مقام۔ عام باغٕے پیٖرِ حق، دیُت مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در ہر مقام۔ آے عام باغٕے پیٖرِ برحق، دیُت مےٚ کھٮ۪ن چٮ۪ن صبح شام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در ہر مقام۔ کرنہٕ پننہِ عالمس منٛز تیوٗت گوس مقبوٗل عام۔ مرنہٕ میانہِ شور ووٚتھمُت، وُچھ تہٕ کیٛاہ در ہر مقام۔ وعدٕ اتھ پٮ۪ٹھ رِنٛدٕ گُلزار زِندٕ ٲسِتھ چھی کران۔ وعدٕ اتھ پٮ۪ٹھ رِنٛدٕ گُلزار زِندٕ ٲسِتھ چھی کران۔ وعدٕ اتھ پٮ۪ٹھ رِنٛدٕ گُلزار زِندٕ ٲسِتھ چھی کران۔ زِندٕ ٲسِتھ چھی کران، زِندٕ ٲسِتھ چھی کران۔ لاش میٲنی گاش ہٲوی، یوٚت ژےٚ آسی احترام۔ آے لاش میٲنی گاش ہٲوی، یوٚت ژےٚ آسی احترام۔ لاش میٲنی گاش ہٲوی، یوٚت ژےٚ آسی احترام۔ وُچھ تہٕ کیٛاہ در ہر مقام۔ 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 وُچھ تہٕ کیٛاہ در ہر مقام۔